ژامَن چھِ ٹھیٖک، ژامَن أنِو۔ ٹھیٖک۔ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ أمۍ سٕے نفرٕ سُنٛد ویٹ ٲسٕس بہٕ کران وٕنیُک تام۔ بیٚیہِ سٲری چھِوا ٹھیٖک؟ کیٛازِ؟ کھیٚیِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز چھِ مےٚ گژھُن فرٛٮ۪نٛڈ ہُنٛد گَرٕ، تِمَن چھِ گَرَس منٛز خوشی تہٕ اس لیے گژھٕ بہٕ تہِ۔ تُہۍ وٕچھزیو ویٖڈیو اینڈَس تام بہٕ کیٛاہ کَرٕ۔ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ أمۍ سٕے نفرٕ سُنٛد ویٹ ٲسٕس بہٕ کران وٕنیُک تام۔ بیٚیہِ سٲری چھِوا ٹھیٖک؟ أمۍ سٕے نفرٕ سُنٛد ویٹ ٲسٕس بہٕ کران وٕنیُک تام۔ فاینٔلی آو یہِ۔ أمِس پیوٚو مےٚ صُبحن پٮ۪ٹھ ووت مےٚ أمِس اِنتظار کران، یہِ کر یی، یہِ کر یی، تہٕ فاینٔلی وٲژ یہِ۔ کانٛگٕر رَٹ ژٕ اُکنُے۔ کانٛگرِ، کانٛگٕر۔ تھاو ژٕ أتی۔ سۄ گٔے پَنٕنۍ نفر سٲری۔ سۄ یَتھ چھِ چمچہٕ اوٚنمُت تھوٚومُت منٛز۔ سہلٕے چھےٚ تۄہہِ کیٛازِ؟ تیٚلہِ چے چاے، ژٕ کیٛازِ منٛدچھان؟ بسم اللہ۔ چے پانَس تہِ۔ یہِ کَس اوٚنمُت بیٚیہِ کَپ؟ أمِس ہیٚچھناوان۔ مےٚ وَنیٛامَے نا۔ نہ، یہِ چھُ ٹھیٖک۔ یہِ کر حظ رِٹٲرٕن وٕنکیٚنَس، مےٚ چھُنہٕ وٕنکیٚنَس ضوٚرَتھ کِہیٖنۍ یہِ۔ ابھی پی؟ تو نے تو پی چائے۔ آن خُشناوان جلدی روزِ۔ تُل اَدٕ۔ دروازٕ کُن۔ تِمن سۭتۍ۔ ژامَن چھِ ٹھیٖک، ژامَن أنِو۔ ٹھیٖک۔ ترٛٲے، ترٛٲے، ترٛٲے نِش، ترٛٲے پانَس تہِ۔ بہٕ تہِ چھَس یورٕ تُلان۔ دِ ژےٚ تہِ کِنہٕ؟ ترٛاو ریحان دیٖدی تہِ، ترٛاو ریحان۔ 1 مِنَٹ، 1 مِنَٹ، 4 سیکنڈ۔ نہ، پَتہٕ تُلہٕ۔ ساروِیو منٛز گژھِ سَلاد اَصٕل۔ چھُنہ؟ یہِ کۄکُر۔ ہے، ترٛاوکھ یہِ۔ یہِ کیٛازِ؟ کھیٚیِو۔